حضور علیہ السلام ٲسۍ باغہٕ مٔنٛزۍ پکان۔ اکھ حضرت جابر سُنٛد باغ۔ حضورس اوس کوٚت تام گژھُن کامہِ۔ کیٛاہ اوسُکھ معاملہٕ؟ یِم درٛاے باغہٕ مٔنٛزۍ۔ حضرت جابر اوس کھٔزٕر کُلِس پٮ۪ٹھ کھٔزٕر والان ہیٚرٕ۔ أمۍ ژھٕنۍ پٮ۪ٹھَے وۄٹھ، یہِ آو کھۄرن تہٕ نبیَس۔ میٲنۍ نبیَن وُچھ، دوٚپُن، "جابر، یہِ کَتہِ، ژٕ کیٛاہ دٔلیٖل؟ خٲر؟" دوٚپُن، "حضور، میانہِ باغہٕ مٔنٛزۍ اوسُے نیرُن، مےٚ تھٲیزِ گۄڈَے ؤنِتھ۔" دوٚپُن، "جابر، مےٚ کیٛاہ اوسُے ژےٚ کرُن؟ ژٕ اوسُکھ پننہِ کامہِ، مےٚ اوس پننہِ کامہِ گژھُن۔ مگر عرض کوٚرُن میانہِ حبیب صلی اللہ علیہ وسلم، ییٚلہِ حض مےٚ ژٕ بٔنۍ کِنۍ وُچھُکھ پکان، مےٚ نہ حض گوٚو برداشٕے۔ میون نبی روزیا بۄن تہٕ غلام روزیا ہیوٚر؟" اوے ہوے۔ اوے حض دِژٕم بۄن وۄٹھ۔ دوٚپنس، "کُلۍ کُلۍ ؤسۍ زِ وارٕ وارٕ۔" دوٚپنس، "اتھ لگہِ ہم نا ٹایم وسنس، یوٗت کال روزِہکھ ژٕ بۄن، بہٕ ہیوٚر۔" یہِ تہِ گوٚم نہٕ گوارٕ کینٛہہ۔ مےٚ دوٚپ، بس یہِ گوٚژھُس واتُن کھۄرن تل رسوٗلِ کریٖم۔ یہِ کٕمن ہُنٛد ادب اوس؟ تَلہ بڑِ ؤنِو سٲری، صحابہ۔ تہٕ اتھ پٮ۪ٹھ چھِ أسۍ مُختٔلِف موقعن پٮ۪ٹھ کرنٕے، تہٕ تِہنٛدِس ادبس کُس واتہِ، یِم نہٕ نبی صٲبنِس وضوٗ کِس آبس ٲسۍ دِوان زٔمیٖنس پٮ۪ٹھ پٮ۪نہٕ۔ چھُ بخاری مسلمُک حدیث، اتھ چھنہٕ دلیل ژھانڈنی۔ حضور ٲسۍ وضوٗ بناوان، صحابہ ٲسۍ پروانٕکۍ پٲٹھۍ أنٛدۍ أنٛدۍ آسان کتھ کران، اتھ آبس ٲسۍ نہٕ دِوان پتھر پٮ۪نہٕ۔ یہِ تہِ ٲسۍ تبرُکن نِوان، یہِ ٲسۍ متھان پننٮ۪ن وجوٗدن۔ یہِ کمن ہٕنٛز عقیدت ٲس؟ تَلہ بڑِ ؤنِو۔ یُس لعابِ دۄہن دہن منٛز نیران ٲس، اتھ تہِ ٲسۍ نہٕ دِوان پتھر پٮ۪نہٕ۔ بخاری مسلم، یُس نستہِ منٛز رطوبت ٲس نیران نبی صٲبنہِ، ییٚلہِ یِم وضوٗ بناوان ٲسۍ، یہِ تہِ ٲسۍ نہٕ دِوان صحابہ پتھر پٮ۪نہٕ۔ اتھ تہِ ٲسۍ لاگان پننٮ۪ن اتھن تہٕ متھان ٲسۍ پننٮ۪ن وجوٗدن۔ پتہٕ یِمن دۄہن نہٕ آب پوشہِ ہے، تِم ٲسۍ پتہٕ پتہٕ لاسٹس یِوان۔ ییٚلہِ حضور ٲسۍ وضوٗ مۄکلاوان بنٲوِتھ، دپان ٲسۍ یِمن برونٛٹھ، ہے، اتھٕ کٔڑۍتو نٮ۪بر، اسہِ میلیو نہٕ نبی صٲبُن آب کینٛہہ۔ دپان ٲسِکھ، اسہِ موٚتھ سُہ پننٮ۪ن وجوٗدن، تُہۍ کیٛاہ کٔرِو؟ یِم ییٚلہِ اتھٕ ٲسۍ کڑان، ہُم ٲسۍ یِہنٛدٮ۪ن اتھن دِوان پھش، پتہٕ ٲسۍ متھان پننٮ۪ن وجوٗدن۔ اکھ صحابی اوس بیان کران، دوٚپنکھ، "حضورو گٔنٛزرٲے قۄربان جانور۔" مےٚ کُن چھِوا سٲری؟ فرمونکھ، "حضورو ہسا ووٚن، یکھ، یکھ، یکھ جانور لگہِ قۄربان۔" حضور ہسا تُج دستہِ پاک تھوٚد۔ پتہٕ کوٚرُن یِتھ پٲٹھۍ اکھ، زٕ، ترٛےٚ۔ أتھی دوٚپنکھ، "ہے، ہے، یُتھ نہٕ میانہِ اونٛگجہِ نبی صٲبنہِ اونٛگجہِ برابر گٔنٛزرٲیِو۔" بہٕ ہسا چھُس ہاوان اِشارٕ۔ حضورو ہاے یِتھ پٲٹھۍ أنٛگٕج تہِ مبارک۔ اکھ، زٕ، ترٛےٚ، ژور قۄربان لگن یِم جانور۔ مگر سۭتی ووٚنُکھ، خبردار، یُتھ نہٕ میانٮ۪ن اونٛگجن تہٕ نبی صٲبنٮ۪ن اونٛگجن برابری کٔرِو۔ یِم چھِو نہٕ تتھ مقامس کینٛہہ۔ ادب وٕچھِو، آخری کتھ بوٗزِو۔ حضرت عباسس دوٚپ، مےٚ سوال کوٚر یَس، یہِ اوس پیٚتٕر نبی کریٖمس۔ حضرت عباس دوٚپیَس، "عباس، انت اکبر ام النبی؟" بوٗزِو وۄنۍ۔ حضرت، ژٕ چھُکھا بوٚڑ کِنہٕ نبی چھُے بوٚڑ؟ یہِ کٔمِس آو سوال کرنہٕ؟ یہِ کیٛاہ واتہِ ہا نبی کریٖمس؟ چچ باب۔ أمۍ اوس ایمان اوٚنمُت، الحمدللہ۔ دوٚپیَس، عمرِ لحاظ چھُکھا ژٕ بوٚڑ کِنہٕ نبی؟ عمرِ لحاظ اوس حضرت عباسٕے بوٚڑ۔ یہِ دی ہا سوالس جواب، دَپہِ ہا، نسا، بٕے چھُس بوٚڑ سِنن عمرِ لحاظ۔ مگر وٕچھِو ایمان تہٕ ادبُک جواب۔ دوٚپنکھ، بوٚڑ چھُ نبی، بہٕ چھُس صرف گۄڈٕنیتھ زامُت بس۔ کتھ آیوا سمجھ؟ دوٚپنکھ، بوٚڑ چھُ نبی، بہٕ چھُس صرف گۄڈٕنیتھ زامُت۔ یہِ بوٚڑ ونُن گوس نہٕ پانس برداشت کینٛہہ نبیَس مقابل۔ یہِ کٕمن ہُنٛد ادب اوس؟ اور حضرت امام قاضی عیاض سٕنٛز ٲخری کتھ، یِمن آو سوال کرنہٕ، حضرت، آز چھُنہٕ بظٲہر نبی اسہِ نِش وۄنۍ کینٛہہ، أسۍ کتھ کرو وۄنۍ ادب؟ چھُنا سوال؟ صحابن اوس نبی برونٛہہ کَنہِ، یِم ٲسۍ نبی صٲبنِس وجوٗدِ مبارکس ادب کران، سٲرسٕے ادب کران۔ آز چھُ رسول کریم وۄنۍ ظٲہری طور اسہِ نِش کینٛہہ۔ بوٗزتو وۄنۍ امام قاضی عیاض مالکی رحمۃ اللہ علیہ شفا شریف منٛز فرماوان، آز تہِ ہٮ۪کو نبیَس ادب کٔرِتھ۔ شاباش، شاباش، آز تہِ ہٮ۪کو حضوٗرس عند سماع اسمہ، ییٚمہِ ساتہٕ نبی سُنٛد نامہِ پاک بوزو، امہِ ساتہٕ کٔرِو ادب۔ عند سماع اسمہ، ییٚمہِ ساتہٕ نبی سُنٛد نامہِ شریف بوٗزِو، امہِ ساتہٕ تہِ کٔرِو ادب۔ وعند سماع سیرتہ، ییٚلہِ نبی صٲبٕنۍ سیرت ٲسِو بوزان، امہِ ساتہٕ تہِ ٲسۍزیو ادب کران۔ وعند سماع حدیثہ، ییٚلہِ حضوٗرن ہُنٛد حدیث مبارک ٲسِو بوزان، امہِ ساتہٕ تہِ ٲسۍزیو ادب کران۔ یعنی وصالہٕ پتہٕ تہِ چھُ نبی صٲبنٮ۪ن تِمن سارنٕے چیٖزن ادب کرُن، یہِ منسوٗب چھُ رسول کریٖمس۔ امام مالک رحمۃ اللہ علیہ یِوان اوس کانٛہہ، تُہۍ چھِو حض یُکنُے حٲضِر؟ امام مالک، مدینُک امام، اللہ اکبر، 1200 ؤری برونٛٹھ امام مالکی مسلکُک۔ أمۍ ٲس آسان خادمہ اکھ۔ دپان ییٚلہِ أمِس یِوان اوس کانٛہہ دوٗریُک، مےٚ حض اوس ملاقات کرُن امام مالک رحمۃ اللہ۔ یہِ ٲس پننہِ خادمہس سوزان بُتھِ۔ دپان اوسُس یِمن دپ، فقہس متعلق چھُوا سوال کِنہٕ حدیثس متعلق چھُو سوال؟ وۄنۍ یِمو بڑِ لولہٕ۔ فقہ چھُوا بوزُن، مسلہٕ چھُوا بوزُن، کِنہٕ حدیث چھُ بوزُن؟ فرماوان ییٚلہِ اورٕ خادم یی ہے، جناب، یہِ حض چھِ وفد آمٕژ، یِم حض دپان أسۍ بوزو حدیث۔ دپان یِم ٲسۍ یکدم ییٚتنس گژھان غسل خان۔ یِم ٲسۍ گۄڈٕ غسل کران۔ ییٚمہِ ساتہٕ تہِ وفد یی ہے، یہِ دپہِ ہے بہٕ بوزٕ حدیث، یِم ٲسۍ گۄڈٕ غسل، پلو چینج، عطر، امہِ پتہٕ ٲسۍ عمامہٕ گنڈان، جُبہٕ لاگان، تھدِس تختس پٮ۪ٹھ ٲسۍ بیٚہوان، عوٗد ٲسۍ زالان۔ وُدٕ حض کٲشِر پٲٹھۍ مُشُک ٲسۍ زالان۔ امہِ پتہٕ ٲسۍ دپان یِمن، "اب آنے دو، اب میرے نبی کی حدیث سنو۔" اور امام، اتھ چھِ لیکھان اعلیٰ حضرت علیہ رحمہ، دپان بدعتٕکۍ فتوا لگاون والیو، امام مالکس کیٛاہ فتوا لگٲیِو؟ یہِ چھا کُنہِ جایہِ ثٲبت؟ نبیَن چھُ فرمومُت، ییٚلہِ میون حدیث پٔرِو، گۄڈٕ کٔرِو غسل، پتہٕ لٲگِو پلو، پتہٕ مٔتھِو عطر، پتہٕ زٲلِو وُدٕ، پتہٕ بِہِو تختس پٮ۪ٹھ، پتہٕ گٔنڈِو عمام، پتہٕ دِیِو چۄکہٕ، ادٕ بوزنٲیِو حدیث۔ نہ چھُ نبی صٲبن ووٚنمُت، نہ چھُ صحابو ووٚنمُت، نہ چھُ تابعینو ووٚنمُت۔ اب بتاؤ، بدعت کا فتویٰ کس پہ لگاؤ گے؟ میلاد پہ بدعت فتویٰ لگانے والو۔ میلادس چھِ احترام کران، چھُ مبارک چھُ۔ أسۍ چھِ پننٮ۪ن بزرگن، اسلافن، محدثن، صحابن ہٕنٛدِس طریٖقس پٮ۪ٹھ۔ امام بخاری سٕنٛز یہِ کتھ بوٗزِو تہٕ أسۍ کرو دعا۔ دپان ییٚلہِ أمِس اوس حدیث آسان بخاری منٛز لیکھُن، یہِ تہِ فرماوان، بہٕ تہِ اوسُس نہٕ توٚتام بخاری منٛز حدیث درج کران کینٛہہ، یوٚتام نہٕ بہٕ تہِ گۄڈٕنٮ۪تھ ژور کامہِ کرٕ ہا۔ کٔژ؟ لیکھُن کیٛاہ اوس آسان؟ بخاری منٛز درج اوس کرُن حدیث۔ دپان گۄڈٕ اوسُس بہٕ تہِ غسل کران، پلو چینج کران، عطر متھان، زٕ رکعت نماز پران۔ تَلہٕ سا یِمن دۄن رکعتن کۄس نماز؟ سند چھِ۔ یِمن دۄن رکعتن کۄس سند چھِ؟ ییٚلہِ ہسا حدیث لیکھِو، گۄڈٕ ٲسۍزیو پران زٕ رکعت۔ یہِ چھا امام بخاری بدعت کران کِنہٕ سنت؟ بدعت۔ تُہۍ چھِو بدعت دٔستی کھوژان، تِم چھِ سورُے بدعتٕے بدعت، یِم تۄہہِ بدعتٕکۍ فتوا چھِو لگان۔ ان کی ساری جماعت اور ان کا وجود ہی بدعت ہے، اگر ہم بیان کریں گے۔ بس أسۍ چھِ میلاد مناوان، ہے بدعت۔ ؤنِو وۄنۍ، امام بخاری یِم ژور کامہِ اوس کران، حدیثو سۭتۍ چھا دلیل کُنہِ جایہِ؟ ییٚمہِ دۄہ دلیل کانٛہہ انہِ، تَمہِ دۄہ کٔرۍزیو مےٚ آلو، بہٕ یِمہٕ حٲضِر۔ نہیں ملے گی دلیل۔ کٔژ کامہِ اوس کران؟ غسل، عطر، پلو چینج، بیٚیہِ زٕ رکعت۔ ؤنِو سٲری۔ حدیث لیکھنہٕ خٲطرٕ الگ زٕ رکعت حدیث۔ یِم چھِ ایجاد کٔرمٕژ امام بخاری۔ اور ہم بدعت کے فتوے لگاتے ہیں۔ امام بخاریس کریو سوال، یہِ چھا بدعت کِنہٕ سنت؟ دپان فتوا لگاون والیو، مصطفیٰ کے حدیث کے لیے ادب کرنے کے لیے دلیل نہیں ڈھونڈتے، ادب کیا جاتا ہے۔ لہذا چھِ أسۍ میلادس ادب کران، اہتمام کران، انتظام کران، عطر چھکان، گۄلاب عرق چھکان، جنڈٕ لہراوان، وتہٕ سجاوان۔ یہِ سورُے چھُ تعظیمِ محمد۔ اور اللہ تعالیٰ دِیِن زیادٕ زیادٕ توفیق۔